یِم وۄنۍ اَتھ ناوَس سۭتۍ پَتہٕ تہِ وَنَن، یہِ نہٕ زٔمیٖنٕے برداشت کَرِ۔ عالما، تمام علماء، یِم تہِ کُنہِ مسلکٕکۍ چھِ، آو، ادب سیٖکھو۔ پننِس رحمتہٕ کِس آگس مُتعلق کتھ کرنہٕ برونٛہہ ہیٚچھِو ادب۔ امہِ قٕسمہٕ کٔرِو وضوٗ۔ بہٕ چھُس ییٚمہِ غریٖب مسجدِ منٛز تۄہہِ آلو کران۔ دَپان، مےٚ گژھِ توتہِ بے ادبی اوترٕ وانس پٮ۪ٹھ لچھِ لٹہِ زٮ۪و چھلنہٕ پتہٕ تہِ۔ آ علماء، آ ادب سیٖکھو، عارفس نِش ہیٚچھِو ادب، عارفِ دیٖنس نِش، عارفِ خۄدایس نِش ہیٚچھِو ادب۔ اے مفسرو وٕنکِکیو، اے محدثو، اے بڑیو دعویٰ کرن والیو۔ یہِ چھُنا قرآن؟ ییٚلہِ قرآن کِتھ پٲٹھۍ یی تیٚلہِ سمجھ؟ کٔمِس آو تیٚلہِ سمجھ؟ کیٛاہ معنی یِوان؟ کیٛاہ تبلیغ؟ کیٛاہ تبلیغ؟ دستار چھا تبلیغ؟ ریش چھا تبلیغ؟ چوکہٕ چھا تبلیغ؟ السلام۔ پاک پروردگار، واریاہو بیمارن چھُ سُہ واریاہ دعا کران۔ کینٛہہ چھِ ڈسٹرکٹ نٮ۪بر، تَتھ منٛز چھُ پُلوامہِ اکھ، تٔمۍ ووٚن ناو تہِ حظ ؤنۍ زِ یہِ چھُ پُلوامہِ پٮ۪ٹھ، تٔمِس تہِ چھُ بٮ۪مار ہسپتالَس منٛز۔ اَمہِ وَرٲے تہِ چھِ مُختٔلِف دٲدۍ، یِمو منٛز أسۍ دیر گٔمٕتۍ چھِ۔ أسۍ کَرو نہٕ گۄڈٕ پنٛنٮ۪ن بٮ۪مارٮ۪ن ہِنٛدِ خٲطرٕ، باقیَن بٮ۪مارَن ہِنٛدِ خٲطرٕ، پوٗرٕ کاینات کٮ۪ن بٮ۪مارَن ہِنٛدِ خٲطرٕ، یِم برژھیٚنۍ گٔمٕتۍ چھِ، یِم ناوۄمید گٔمٕتۍ چھِ، یِمو ڈاکٹرو اورٕ یورٕ ووٚنمُت چھُ، ییٚمہِ سۭتۍ سٲری درٛڑان چھِ۔ پاک پروردگار، یا اللہ۔ کُنہِ کاینات کٮ۪ن بٮ۪مارَن، ہسپتالَن اندر بٮ۪مار، یِمو سوالِ دعا کوٚرمُت چھُ، یِم ییٚمہِ رنگہٕ بٮ۪مار چھِ، تِمن کر شفا۔ أزکہِ دۄہ کہِ پاس، صاحبِ قرآن کہِ پاس، حضرت محمد رسول اللہ، تمام اولیاء ہٕنٛدِ وسیلہٕ، بزرگانِ دین ہٕنٛدِ وسیلہٕ، اَسہِ بٮ۪مارن تہِ کر شفا۔ یِم تہِ کُنہِ گرس منٛز، کُنہِ ہسپتالس منٛز، کُنہِ قٕسمٕکۍ بٮ۪مار چھِ، کُنہِ رنگٕکۍ بٮ۪مار چھِ، پاک پروردگار، یِمن چھُ اکھ اعتقاد اکھ، یِم چھِ سوال کران، یِمن چھِ وۄمید اکھ، کیازِ ییٚلہِ اورچہِ وۄمید ختم گژھان چھِ، پتہٕ چھِ روزان چانہِ دربارچہِ وۄمید، پتہٕ چھِ روزان چٲنِس نبی سٕنٛز وۄمید، پتہٕ چھِ روزان چانٮ۪ن ٹاٹھٮ۪ن ہٕنٛز وۄمید۔ ییٚلہِ باقٕے وۄمیدن نِش منقطع انسان گژھان چھُ، ہر رنگہٕ۔ خدایا، پننہِ بجرٕ کہِ پاس، پننِس نبی سٕنٛدِ رحمتہٕ، اولیاہن ہٕنٛدِ پاس، کر سارنٕے بٮ۪مار۔ گوٚو باسہِ رسول خدا۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ سٲری قد جاء من اللہ نور وکتاب مبین۔ آمنت باللہ۔ صدق اللہ العلی العظیم۔ یہِ تۄہہِ پتہ چھُو کہِ آز چھُ تمام کایناتس منٛز 18,000 عالمن منٛز اکھ سُہ جشن یِوان مناونہٕ، یتھ میلادِ نبی ونان۔ ییٚمۍ سُنٛد اَسہِ حق چھُ، تیوٗت حق، تیوٗت حق کہِ، تیوٗت حق کہِ أسۍ ہٮ۪کو نہٕ لفظٕے کٔرِتھ بیان، سُہ کٔمِس وَسہِ نکھٕ، کر وَسٮ۪س نکھٕ، کِتھ پٲٹھۍ وَسٮ۪س نکھٕ۔ أزکہِ دۄہ کہِ حوالہٕ کرو أسۍ تہِ اکھ زٕ کتھٕ اتھ بارس منٛز، تاکہِ أسۍ تہِ یِمو کم زیادٕ تِمن منٛز مُجرا، یِم آسمانن منٛز چھِ ذِکر کران ملٲیِک، یِم زٔمیٖنن اندر چھِ، یِم ہواہس منٛز چھِ، یِہُنٛد ذِکر قبوٗل گژھان چھُ، تِہنٛدے پاسہٕ گژھِ سون یہِ اکھ زٕ کتھ تہِ قبوٗل، تہٕ پتہٕ گژھِ تمہِ کہِ برکت اَسہِ سارنٕے مُشکلات۔ مگر أمِس بہلہِ پایہِ پیغمبرس مُتعلق، أمِس بہلہِ پایہِ شخصیتس مُتعلق، أمِس انسانِ کٲمِل صلی اللہ علیہ وسلم کتھ کرنہٕ برونٛہہ چھلو أسۍ بُتھ۔ أسۍ کرو وضوٗ، أسۍ چھلو ٲس۔ بظٲہِر چھِ اَسہِ بُتھ چھٔلتھٕے آمٕتۍ، مگر یہِ چھُنہٕ مُجرا تَتٮ۪تھ، ییٚمہِ سٕنٛز اَسہِ کَتھ چھِ کَرٕنۍ۔ یہِ بُتھ چھِ أسۍ عام طور تہِ چھَلان، اَسہِ چھُ سۄنَتھ بُتھ چھٔلِتھ روٗزِو سا۔ چھا؟ تہٕ ییٚتٮ۪تھ چھُ آمتی بُتھ چھٔلِتھ، مگر بہٕ چھُسو قسم ہاوان، یہِ بُتھ چھَلُن چھُنہٕ تَتٮ۪تھ، یہِ چھُ مسجدِ اَژنہٕ خٲطرٕ، یہِ چھُ ظٲہری نٮ۪ماز پَرنہٕ خٲطرٕ۔ ییٚمہِ سُنٛد اَسہِ ذِکِر کَرُن چھُ، سُہ چھُ دِلُک وضوٗ کَرُن، سُہ چھُ ذہنَس وضوٗ کَرُن، سُہ چھُ عقلہِ وضوٗ کَرُن، سُہ چھُ شعوٗرَس وضوٗ کَرُن، سُہ چھُ أنٛدرٕ اَسہِ پنٛنِس سیٖنَس وضوٗ کَرُن۔ تہٕ اِنشاء اللہ الرحمن، یہِ چھُ مُشکِل وضوٗ، یہِ چھُ مُشکِل وضوٗ۔ یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ، یہِ دٔریاو ہٮ۪کو نہٕ أسۍ ژھٲنٛڈِتھ، مگر أسۍ منٛگو پننِس پانس۔ خدایا، اَسہِ تہِ کر اَمے رحمتہٕ کہِ آبہٕ سۭتۍ وضوٗ۔ آمین۔ ییٚمہِ کہِ برکت پتہٕ، وضوٗ کرنہٕ کہِ برکت پتہٕ سُہ ذِکر ہٮ۪کو أسۍ کٔرِتھ ییٚتٮ۪تھ، سُہ، یہِ ہسا یہِ، اکھ زٕ کتھٕ ہٮ۪کو کٔرِتھ، ییٚمہِ سٕنٛز اَسہِ کتھ کرٕنۍ چھِ، ییٚمہِ سٕنٛز اَسہِ ذِکر کرٕنۍ چھےٚ، ییٚمہِ سٕنٛز اَسہِ کانٛہہ کتھ ونو أسۍ ییٚتٮ۪تھ۔ بہٕ اوسُس گرے بوزان، شاید اوس نعتِ شریف پران کُس تام ییٚتٮ۪تھ۔ سُہ اوس ونان، "قد چونُے وُچھ مےٚ بالا"، پران اوس، یہِ اوسُس بہٕ گرِ بوزان کمرس منٛز تَمہِ ساتہٕ۔ تہٕ بہتریٖن جملہٕ کوٚر أمۍ استعمال، یہِ چھُ عام یِوان وننہٕ عام مسجدن منٛز۔ مےٚ کوٚر تٔتی خیال، ہے، بہٕ تہِ پرٕ ہا یِہوٚے اکھ مصرع۔ بہٕ تہِ پرٕ ہا، قسم چھُم اَمے نعتِ شریف۔ سورُے ہٮ۪کہٕ نہٕ پٔرِتھ، یِہوٚے مصرع پرٕ اَکُے، زیادٕ سے زیادٕ زٕ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ یا محمد، یا محمد، یا محمد مصطفیٰ۔ یہِ چھُ أکۍ اَن پَڑھ فقیٖرن ووٚنمُت، اَن پَڑھ، پوٚرمُت نہٕ کِہیٖنۍ، اکھ ٲری کَڑِ سانہِ بڈگامہِ۔ أمِس ناو چھُ صمد۔ بہٕ چھُس تمام علماہن عربہٕ پٮ۪ٹھ عجمس تام عرض کران أزکہِ دۄہ کہِ حوالہٕ، ؤلِو بوٗزِو ادب کیٛاہ۔ اے علماء دین، أسۍ تہِ چھِ ہٮ۪وان نامہِ مُبارک، أسۍ تہِ چھِ دۄہس وٕچھان، وازس منٛز ہٮ۪وان، مگر اَسہِ چھُ پتہ أسۍ کِتھ پٲٹھۍ چھِ ہٮ۪وان۔ عربہٕ کٮ۪ن شیخن تہِ چھُس بہٕ وَنان، بڑٮ۪ن بڑٮ۪ن مُفسِرن تہٕ مُحدِثن چھُس بہٕ وَنان، ؤلِو ہیٚچھِو ادب أکِس عٲرفَس نِش کہِ یہِ ناو کِتھ پٲٹھۍ گژھِ تہٕ کٔمۍ سُنٛد چھُ ہٮ۪وان۔ سُہ وَنان، قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ یہِ چھا عام نعتِ شریف؟ عام چھا؟ کانفرنسن منٛز، مسجدن منٛز، اتٮ۪ن کیٛاہ ونان، یہِ قد چونُے وُچھ مےٚ بالا؟ اتہِ چھُ وُچھنٕچ دٔلیٖل، اکھ گٔے بوزنٕچ دٔلیٖل۔ اسہِ ساروٕے چھُ بوٗزمُت، خۄدا چھُ، نبی چھُ، چھا؟ جنت چھُ، جہنم چھُ۔ مگر عٲرفن ووٚن نہٕ علمٕچ دٔلیٖل۔ اتھ ونان علم الیقین۔ عٲرفن ووٚن عین الیقین۔ سنیووا کانٛہہ کُنہِ تام؟ قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ یہِ چھُنہٕ ونان مےٚ بوٗز، یہِ چھُ ونان مےٚ وُچھ۔ چھا کانٛہہ عٲلمہ سنیومُت وُنیُک تام؟ پران چھا پرٛٮ۪تھ جایہِ؟ أتی قسم چھُم اَمے مِصرُک۔ بہٕ اوسُس بوزان گرِ، پَلو اوسُس بہٕ لاگان۔ مےٚ دوٚپ، ہے، سانہِ طرفہٕ ما چھِ زیادتی گژھان کہِ أسۍ چھِ وَنٲنی یوت تہٕ وَنان چھِنہٕ خلقن دٔلیٖل کیٛاہ چھِ؟ مےٚ دوٚپ، اگر بہٕ أتھۍ حرفس پٮ۪ٹھ تہِ وٕنکیٚس سورُے تہِ نِمہٕ، مۄکلہِ نہ؟ مۄکلہِ کیٛاہ؟ تہٕ کُہُنٛد مۄکلہِ؟ قد چونُے وُچھ مےٚ بالا، یا محمد مصطفیٰ۔ حد اللہ۔ یا محمد مصطفیٰ۔ عٲرف ونان، یا رسول اللہ، چون قد، أمِس چھُ برونٛہہ کنہِ۔ اتھ چھِ ونان صیغہ مخاطب، سیکنڈ پرسن۔ یہِ چھُنہٕ ونان تٔمۍ سُنٛد قد، یہِ چھُ ونان چون قد۔ چھا؟ یا رسول اللہ، زن برونٛہہ کنہِ چھُس، زن ما ونہٕ بہٕ، برونٛہہ کنہِ چھُس۔ اتھ چھِ ونان علم العیان۔ یہِ چھُنہٕ عٲلمن ظٲہری کِنۍ آسان کینٛہہ، یہِ چھُنہٕ، یہِ چھُ عٲلم۔ یا رسول اللہ، مےٚ حض وُچھ کوٗتاہ بوٚڑ چھُ، پایہِ مُبارک کتہِ چھِ، سرِ مُبارک کتہِ چھِ، مےٚ حض وُچھ یا رسول اللہ۔ أسۍ چھِ ونان سٲرِوٕے اَسہِ بوٗز، یہِ ونان مےٚ وُچھ۔ یِہوٚے چھےٚ فرق عٲلمس تہٕ یِہوٚے چھےٚ فرق عٲلمس۔ أمِس چھِ ونان عٲلم۔ عٲرف چھُنہٕ اَسہِ پَیی عٲرف کیٛاہ گوٚو۔ یِم ونان چھِ پانس عٲرف، أسۍ چھِ عٲرف۔ لٲیلس پتہٕ چھَکھ نہٕ پَیی یہِ لفظ کتہِ آو، اتھ کیٛاہ چھُ معنی، اتھ کیٛاہ چھُ۔ یہِ چھُ معرفت منٛز درٛامُت۔ کیٛاہ چھُ درٛامُت؟ معرفت۔ یہِ لفظ تہِ چھُ عام۔ أسۍ چھِنہ ونان معرفت۔ معرفت گٔے پچھان۔ عٲرف گوٚو پچھانن وول۔ معرفت گٔے زان۔ عٲرف گوٚو زانن وول۔ پتہٕ چھِ ونان عٲرفِ باللہ۔ چھا؟ یہِ کیٛاہ چھُ تیٚلہِ زانان؟ خۄداے۔ عٲرفِ باللہ یعنی خۄدایس سۭتۍ چھُ، یہِ بیٚیہِ چھُ چار۔ عٲرفِ باللہ خۄدایس سۭتۍ، پتہٕ چھُ زانان یُس سۭتۍ آسہِ، یُس وچھس سۭتۍ آسہِ، یُس برونٛہہ کنہِ آسہِ۔ توے چھُ باللہ، بیٚیہِ چھُ چار وِتھ۔ سُہ زانن وول یُس خۄدایس سۭتۍ۔ A knowing person who is with Almighty. اکھ سُہ زانن وول یُس خۄدایس سۭتۍ چھُ۔ زانٮ۪س نا تیٚلہِ؟ بیٚیہِ چھُس وَنان عٲرفِ خۄدا تہِ۔ چھا؟ عٲرفِ خۄدا چھُو تۄہہِ پَے، ییٚتہِ چھُ معنی ہیوٗ۔ گوٚو، یہِ عٲرف چھُ تیٚلہِ وَنان یہِ دٔلیٖل، ییٚلہِ أمِس برٛونٛہہ کَنہِ ذات چھےٚ، ییٚلہِ أمِس برٛونٛہہ کَنہِ پَنُن رسوٗلِ خۄدا۔ پَتہٕ چھُس اَتھ وجوٗدَس کَران تعریٖف تہٕ وَنان چھُس، قد چون وُچھ مےٚ یا محمد مصطفیٰ۔ مےٚ حض وُچھ بالا چون قد، بالا گوٚو تھوٚد۔ مگر وضاحت کرن نہٕ کوٗتاہ تھوٚد۔ پتہٕ ووٚننس تِم چھِم نہٕ الفاظ۔ مثال دِژٕن، علامت کٔرٕن پیش۔ حد لا حد، تتھ چھُنہٕ حدٕے، سُہ چھُ لا حد۔ چون قدِ مبارک حض چھُ لا حد۔ اتہِ کیٛاہ چھُ قد معنی؟ چون بجر، چون تھزر، چون وقار، چٲنۍ نبوت، چون عزت، چون آبرو، چون باڑو۔ نہ چھُ اتھ کُنہِ ابتدا، نہ چھُ اتھ کُنہِ۔ اتھ کتٮ۪ن ونو گۄڈ چھُ؟ کُس ونہِ گۄڈ کتہِ؟ کُس ونہِ اند کتہِ؟ تہٕ کُس ونہِ قاعدہ؟ جبریٖل تہِ ہیٚکہِ نہٕ ؤنِتھ، تٔمِس کتہِ چھِ پتہ؟ سُہ اَڑٕ وتے واپس آو۔ تور ووت عٲرف۔ عٲرفن ؤنۍ تھٔرِم دٔلیٖل۔ جبریٖل ہیٚکہِ نہٕ ؤنِتھ۔ نہ ووٚنُن۔ تٔمۍ دوٚپ، میٛٲنۍ گُنجٲیِش چھَنہٕ۔ مگر عٲرف آے عرشس پٮ۪ٹھ۔ أمۍ ووٚن نا عرشٕچ دٔلیٖل۔ أمۍ ووٚن نا عرشٕچ دٔلیٖل۔ یہِ چھُ میٖر صٲب وَنان عرشٕچ دٔلیٖل، یہِ ووٚن نہٕ حضرت جبریٖلن۔ تٔمۍ دوٚپ، مےٚ چھِنہٕ اورٕ واتُن۔ حد اللہ۔ یا محمد مصطفیٰ۔ دوٚپنَس، اَندٕے نہ حض چھُنہٕ۔ وۄنۍ حض چھِ أسۍ وَنان عرش چھُ تھوٚد، چھُنہ؟ دوٚپنَس، نہ حض، عرش چھُ بۄن۔ چون قد چھُ تھوٚد۔ گوٚو عرش وٕچھِ۔ کتھ تام جایہِ وٕچھ۔ اَمہِ تھوٚد باسیوس ہُہ یُس برونٛہہ کنہِ چھُس۔ علماء دیٖنن ملکن تہِ چھُس بہٕ گُزٲرِش کران، بہٕ کیٛازِ وَنہٕ پَرُس تہٕ یُہُس دَپہٕ مےٚ ہیوٚت یَوٕ؟ بہٕ کیٛازِ وَنہٕ راتھ کَتھ تہٕ یُہُس وَنہٕ مےٚ ؤنۍ؟ سۄ چھےٚ دٔلیٖل ییٚمہِ ممبرٕچ۔ چھِ اَکھ، یَتھ چھِ یَکرٲنی۔ پَتہٕ کیٛاہ گژھِ عالمَس، کیٛاہ گژھِ؟ کُس روزِ سۭتۍ، کُس روزِ نہٕ سۭتۍ؟ ییٚلہِ ییٚتٮ۪تھ قدم ڈلن، تیٚلہِ کٔمِس روزن قدم صحیح؟ ییٚلہِ ییٚتٮ۪تھ شاڑٮ۪ر آسہِ، کالہٕ اکھ تہٕ صُبحس اکھ، تیٚلہِ کُس روزِ یکسو؟ تیٚلہِ کس نِش تھاوو وۄمید یکسو؟ ییٚلہِ ییٚتٮ۪تھ تۄہہِ وۄمید خۄداے نجات تہس نہس گژھنہٕ، ییٚلہِ ییٚتٮ۪تھ تۄہہِ وٲنِج رایو، ییٚلہِ ییٚتٮ۪تھ تۄہہِ دِل راویو، سۄ کۄس جاے چھےٚ تیٚلہِ ییٚتٮ۪تھ تۄہہِ وٲنِج حسابس منٛز روزِ؟ سۄ کۄس جاے چھِ تیٚلہِ ییٚتٮ۪تھ تُہۍ مطمئن روٗزِو؟ بیٚیہِ قد چون حد اللہ۔ سٲری یا محمد۔ یا محمد، یا محمد۔ اے آگس متعلق کتھ کرنہٕ برونٛہہ ہیٚچھِو ادب۔ امہِ قٕسمہٕ کٔرِو وضوٗ۔ بہٕ چھُس أمۍ غریٖب مسجد منٛز تۄہہِ آلو کران۔ کُس ادب؟ کِتھ پٲٹھۍ ادب؟ نامہِ پاک چھُ۔ سٲری نامہِ پاک چھُ۔ 10000 بار۔ یا محمد۔ تُہۍ وٕچھِو، یہِ کَتٮ۪تھ چھُ وَنان وضوٗ چھُ کَرُن؟ یہِ چھُنہٕ وَنان دٔریاو کہِ آبہٕ سۭتۍ۔ سُہ چھُ کوٚرمُت اَسہِ۔ کٲنٛسہِ چھوٚل نَلکہٕ تَل، کٲنٛسہِ چھوٚل باتھ روٗمَس، کٲنٛسہِ چھوٚل دٔریاو پٮ۪ٹھ۔ پاک آبہٕ سۭتۍ تہٕ پَنٕنۍ کِنۍ چھِ أسۍ پاک۔ مگر یہِ دَپان نہ، ییٚمہِ خٲطرٕ یُس ناو اَسہِ ہیوٚن چھُ، سُہ گژھو نہٕ ییٚمے آبہٕ سۭتۍ أسۍ پاک۔ یہِ چھُ وَنان عطر، عطر چھُ یِوان ماننہٕ اَکھ مُتبرک چیٖز۔ عطر ٲس پسنٛد رسوٗلِ خۄدا۔ سٮ۪ٹھاہ پسنٛد۔ عطر ٲسۍ تِم مَتھان۔ عطرِ چھِ ویلیوٗ اَکھ۔ عطر چھُ پاک چیٖز اَکھ۔ عطر چھُ یِوان مہرازَس منٛز۔ عطر چھُ یعنی سٮ۪ٹھاہ بَجَن بَجَن محفلَن منٛز رسوٗلِ پاک۔ بلکہِ یِمَن نہٕ عطر ٲس بَنان بازرٕ تَمہِ دۄہ، تِم ٲسۍ عرقہِ مُبارک۔ بٲتلَن منٛز ٲسۍ رَٹان عرق، عرقہِ رسوٗل۔ صلی اللہ علیہ وسلم۔ تَمہِ کُے بٲتل ٲسۍ پَتہٕ ترٛاوان دَہانہٕ یَلہٕ۔ ہۄ عطر ٲس نہٕ پَتہٕ مُجراہ۔ یِمَن نہٕ بَنان ٲسۍ۔ تِم ٲسۍ نبی سٕنٛدِ وجوٗدٕچ عرق نِوان عطرِ بدلہٕ۔ کَرَکھ نہٕ معطر اَسہِ تہِ؟ یا رسول اللہ، أسۍ کَتہِ اَنو عطر؟ کَمَن وان والٮ۪ن نِش اَنو عطر؟ اَسہِ دِ پننہِ وجوٗدٕچ عطر۔ کر معطر یتھ کائناتس۔ آمین۔ یِتھ پٲٹھۍ کٔرمٕژ چھے، بیٚیہِ کٔرٕس۔ آمین۔ حٲضرن کٔر۔ آمین۔ سٲنۍ دِل دٮ۪ماغ۔ یا اللہ۔ سٲنۍ گرٕ کر۔ آمین۔ سٲنۍ جوٲنی کر۔ یا اللہ۔ سٲنۍ سیٖنہٕ کر۔ آمین۔ سانہِ چشمہٕ کر۔ آمین۔ بپاسِ رسول۔ صلی اللہ۔ نامہِ پاک چھُ۔ 100000۔ دَپان پَتہٕ ہسا چھَلہٕ نہٕ بہٕ اَکہِ لَٹہِ زٮ۪و 10000۔ سُہ کوٗتاہ گوٚو 10000؟ 10000 کوٗتاہ گوٚو ابراہیم؟ 10000 گوٚو 100,000، سُہ گوٚو لَچھ۔ 10000 تہِ چھِکھ نہ وَنان، گرٛٮ۪ز کیٛاہ پَرناوَکھ بَچَن؟ 10000 گوٚو 100، 10000 گوٚو 100,000، سُہ گوٚو نہ لَچھ۔ دوٚپمَس، لَچھِ لَٹہِ چھَلہٕ ہا بہٕ عطرٕ وانَس پٮ۪ٹھ زٮ۪و، مگر توتہِ گژھٮ۪م نہٕ صاف زٮ۪و۔ سۄ تہِ چھِ بے ادبی تَمہِ پَتہٕ۔ ہیٚچھن نا ادب عٲلِم۔ یہِ ٲسۍ وَنان، پَتہٕ وٕچھِو تِم ہٮ۪کَن نہٕ ناوٕے ؤنِتھ۔ پَتہٕ ترٛٲوۍ تِمو یِم وۄنۍ اَتھ ناوَس سۭتۍ پَتہٕ گُستاخانہٕ کلام کَرَن۔ یِم وۄنۍ اَتھ ناوَس سۭتۍ پَتہٕ تہِ وَنَن، یہِ نہٕ زٔمیٖنٕے برداشت کَرِ۔ پَتہٕ کوٗتاہ چھُ تِم، یِم یہِ ناو پَتہٕ اَمہِ قٕسمٕکۍ بے ادبی ہِنٛدۍ بوزان آسَن، کانٛہہ مسجدِ منٛز کانٛہہ، سۄ چھِ پَتہٕ ترٛٹھٕے، یُس یہِ برداشت کَرِ، یُس یہِ بوزِ۔ پَتہٕ وۄتھِ نہٕ تَتہِ تھوٚد، پَتہٕ نیرِ نہٕ نٮ۪بر تَتہِ۔ پَتہٕ دَپہِ نہٕ أمِس، "ہے، ژھۄپہٕ کر حظ"، پَتہٕ وَنہٕ حظ، گۄڈٕ حظ نیرٕ بہٕ۔ نامہِ پاک چھُ۔ دَپان، مےٚ گژھِ توتہِ بے ادبی عطرٕ وانَس پٮ۪ٹھ لَچھِ لَٹہِ زٮ۪و چھَلنہٕ پَتہٕ تہِ۔ آ علماء، آ ادب سیکھو، عارفس نِش ہیٚچھو۔ مفسرو وٕنکیٚن، اے محدثو، اے بڑیو دعویٰ کرن والیو۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا علی، یا علی۔ نہیں چھوڑیں گے۔ نہیں چھوڑیں گے۔ نہیں چھوڑیں گے۔ بہرحال، مےٚ ووٚن زٕے مصرعہٕ، أسۍ ہٮ۪کو نہٕ احاطہٕ کٔرِتھ باقٕے۔ یہِ کوٚر مےٚ تبرُکن پیش، ییٚلہِ مےٚ ٲدۍ بوٗز، بہٕ گوٚوُس سٮ۪ٹھاہ خۄش۔ مےٚ دوٚپ، یُتھ عقل آیہِ أمِس، کُس اوس یہِ نعت پران؟ تہٕ آیت پٔر اَسہِ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ؤنِو، قد جاءکم۔ من اللہ نور و کتاب مبین۔ عام آیت چھِ۔ راتھ آسہِ کہِ پرٛٮ۪تھ جایہِ پٔرمٕژ۔ أسۍ تہِ کرو اَمِچ ذِکِر کم جایہِ پتہٕ۔ تہٕ اکھ لفظ کرو أسۍ گۄڈٕنیُک، اگر ووت اَندَس، پتہٕ وٕچھو آیے فرصت دوٚیمِس لفظس۔ مگر گُزٲرِش چھم مودبانہ، أسۍ سَنو، أسۍ سونٛچو، پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ، دٔلیٖل کیٛاہ چھِ۔ خاص کر چھُس بہٕ پرِمٕتٮ۪ن گُزٲرِش کران، کیٛازِ تِم چھِ تحقیٖق کران، تِم چھِ پران، تِم چھِ انٹرنیشنل لیولہِ پٮ۪ٹھ، فونس پٮ۪ٹھ وٕچھان تمام علماہن ہُنٛد۔ یہِ آیت تہِ آسان بوزان۔ مےٚ لا علمہٕ سٕنٛز تہٕ مےٚ وُراٹھ گرٛیٖستٮ۪ن سُنٛد تہِ کران برداش أڑِس گنٹس کھنڈس بوزُن۔ سۄ چھِ تِہنٛز محنت، سُہ چھُ تِہُنٛد بجٹ۔ پتہٕ پرکھاوُن، پتہٕ کران سرٕ۔ بہٕ کیٛاہ چھُس بوزان، یتھ تہٕ ہُتھ کیٛاہ دٔلیٖل چھےٚ، یہِ چھا صحیح کِنہٕ ہُہ چھُ صحیح، یہِ چھُ پتہٕ تِمن نِش۔ چھا؟ پٔرِو اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قد جاءکم۔ بس۔ قد، یہِ چھُ تۄہہِ پَیی، حروفِ تاکید، بے شک۔ پتہٕ چھُ جاءکم، تۄہہِ کیٛاہ بوٗزوٕ وٕنیُک تام؟ یہِ چھُنہٕ پرٛٲژ ؤژھ کینٛہہ تہٕ نہ چھُ تیوٗت سَنٮ۪ر یہِ بظٲہِر۔ اکھ ہا ؤتھۍ تو تھوٚد، اَتھ کیٛاہ نیرِ معنی؟ اَسہِ چھُ ہُہ معراج دیٖن ٲسمُت، بہٕ چھُس تٔمِس سٮ۪ٹھاہ خۄش، یہِ چھُ تحقیٖق کران، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد بوزان، پتہٕ وٕچھان کٔمِس کیٛاہ دٔلیٖل چھِ۔ اگر یہِ 2 مِنٹَن یی یوٚتَتھ، اَسہِ چھُنہٕ میوٗچوَل پرٛایسَس، مےٚ ووٚن نہ بار بار بہٕ بیٚہمہٕ ییٚتٮ۪تھ، أمۍ سٕے نِش ہیٚچھو، یہِ چھُ زانَن وول لٔڑکہٕ، أمۍ سٕے کیٛازِ ووٚن مےٚ مُلٲزِم چھُنہٕ، فردٕ وۄستہٕ چھُ۔ ژۄکھوٗر چھُس گرِ گوٚمُت آسان ؤریَس، پتہٕ جَنہِ۔ مےٚ ووٚن نہٕ ابراہیمس، مےٚ چھُنہٕ پتہ یہِ وَنہِ۔ مےٚ ووٚن نہٕ ییٚمِس پروفیسرس تہِ، ییٚمِس نہٕ سکالرس تہِ، مےٚ ووٚن ہُمِس فردٕ وٲلِس، یہِ کرِ کینٛہہ۔ اگر 2 مِنٹن یِیو تہٕ مےٚ تہِ سمجھاوِ، ژےٚ کیٛاہ چھُکھ بوزان انٹرنیشنل لیولہِ پٮ۪ٹھ، اتھ آیے مبارکہِ کہِ حوالہٕ، تہٕ تمیُک تاثر کرِ ییٚتٮ۪تھ بیان۔ پتہٕ مےٚ تہِ اگر موقعہٕ آو تہٕ بہٕ تہِ کرٕ یہِ ہسا یہِ أکِس 2 مِنٹن پتہٕ اتھ پٮ۪ٹھ أمِس شُکران۔ چھُنہ صحیح؟ وۄنۍ کِژھ وَتھ چھُس بہٕ دِوان تۄہہِ؟ وۄنۍ کۭژاہ سہوٗلیت چھو تۄہہِ؟ اَڑٮ۪ن جایَن نہ چھِنہٕ بانگ دِوان پرنہٕ، تکبیٖر دِنس پتہٕ پٔتۍ کِنۍ یا لمنس پٔتۍ کِنۍ تہٕ پتھر چھِس پاوان۔ ژےٚ کیٛازِ پٔرٕتھ؟ پتہٕ چھَنہٕ باز پرنٕچ کتھٕے، پتہٕ چھُنہٕ برونٛہہ کھسنہٕ۔ یہِ نہ چھُنہٕ تۄہہِ اتھ رحمتس نہ چھُنہٕ تُہۍ قدر کران۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ قد جاءکم۔ بے شک، پتہٕ کیٛاہ یِیَس؟ پتہٕ کیٛاہ یِیَس؟ ترجمے وَن سا، پتہٕ کیٛاہ یِیَس؟ کیٛاہ؟ سوٗز اَسہِ پٮ۪ٹھ، ووٚن ییٚمۍ۔ کیٛاہ سی شبیر صٲب؟ وَنو یار، ژےٚ کیٛاہ مٲریا کانٛہہ؟ ییٚمۍ مےٚ ووٚن ابراہیمن۔ ہاں، یی۔ بیٚیہِ ما ماسٹر واسٹر ییٚتہِ کانٛہہ؟ صحیح چھُو تِم وَنان۔ ییٚتہِ کۭتیٛاہ پٔرۍمٕتۍ چھِ؟ ہُہ کیٛاہ محمد رمضان کیٛازِ وَنہِ نہٕ؟ یہِ چھُ رِٹایٲرڈ افسر۔ یہِ علی محمد ہیڈ ماسٹر صٲب، ایٚکٕس ہیڈ ماسٹر صٲب کیٛازِ وَنہِ نہٕ؟ کیٛاہ؟ یہِ چھُ وۄنۍ کران ماسٹری، ہُم چھِ ترٛٲومٕژ۔ بیٛاکھ چھُ وۄنۍ کران افسری، میٛٲنۍ ہُنٛد بٲے چھُ ترٛٲومٕژ افسری۔ اُہُنٛد نیٚچوٗ چھُ ییٚتہِ ڈاکٹر نثار احمد، تحصیلدار تہِ گوٚم ٲدۍ نظرِ اُہُنٛد بیٛاکھ نیٚچوٗ۔ سُہ کیٛازِ بَنہِ؟ فردٕ وٲلۍسٕے پٮ۪ٹھ وٲژ وٲرۍ بِچٲرِس۔ اَمہِ وَرٲے تہِ آسَن بیٚیہِ، ییٚتہِ چھِ ڈاکٹر ییٚمہِ ہسپتالٕکۍ، ییٚتہِ چھِ پُلیٖس آفِسَر، یِم تہِ چھِ یہِ ہسا یہِ بٔڑۍ پٔرۍمٕتۍ وٕنکیٚس۔ تیٚلہِ سا ؤنِو، اَتھ کیٛاہ یی معنی؟ نَوَو دۄیو ووٚن، تُہۍ تہِ ؤنِو۔ یا نۄم چھِ ییٚتہِ نہٕ، یہِ ہسا یہِ سٲنۍ نۄم سکالرس، اگر نہٕ مُلٲزِم چھِ، مگر سکالرس چھِ۔ تیٖتِس کالس پَرٕ بہٕ درود اکھ، تیٖتِس کالس یِم تھوٚد وۄتھن، کیٛازِ یہِ چھُ وۄتھُن تھوٚد، اَتھ چھُ سخ۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد جاءكم ییٚمۍ ووٚن، بے شک حظ سوٗز اَسہِ۔ شبیر صٲبن تہِ ووٚن، ایز اے سکالر، اردو سکالر، أمۍ تہِ ووٚن یی۔ باقین ہُنٛد تہِ مطلب یی چھُ تہٕ یی چھُ وَنان، یی چھُ تہِ لگ بگ مطلب، مگر مےٚ چھُنہٕ اَتھ سۭتۍ اتفاق کینٛہہ۔ اَسہِ سُہ سوٗز ژےٚ نِش، یہِ چھُنہٕ اَتھ معنی۔ اَتھ چھُ معنی ترجمہٕ، تۄہہِ نِش ووت، بے شک ووت تۄہہِ نِش۔ بیٛاکھ گوٚو، اَسہِ ہسا سوٗز، سوزنَس تہٕ واتنَس چھا فرق کِنہٕ کینٛہہ؟ اَسہِ ہسا سوٗز، یہِ چھُنہٕ وَنان، خۄدا چھُنہٕ وَنان اَسہِ سوٗز۔ اَتہِ چھُ وَنان تٲکیٖدی طور ووت تۄہہِ نِش۔ کُم؟ کُم چھُ یوٗ، کائنات۔ انگریزی پٲٹھۍ یی یوٗ یَتھ وَنان۔ جاء، ووت، ووت۔ اَمے خٲطرٕ چھُس بہٕ وَنان ملکوٗتَس، تُہۍ تہِ کٔرِو تبصرٕ، تُہۍ تہِ سوٗنٛچِو، کیٛازِ یہِ چھُ تُہُنٛد تہِ پیغمبر۔ چھا؟ جِنیاتُک تہِ چھُ پیغمبر۔ سون گوٚو اِنسانَن ہُنٛد ٲسِتھ۔ بہٕ کیٛازِ وَنہٕ نہٕ فخرٕ سان تمام کائناتَس اَتھ پٮ۪ٹھ کَرو غور، اَتھ لفظَس پٮ۪ٹھ؟ تۄہہِ گٔژھتو نا گوٚوُے ہے، یہِ کُس سا بَنیو کٔنہِ چَک، یہِ چھُ وَنان، بہٕ چھُس وَنان، ژےٚ ووٚنمَے اَتھ۔ چیلنج چھُ یورٕ مے۔ یہِ ووٚن مےٚ وٕنکٮ۪ن، یہِ ووٚن مےٚ بار بار۔ کُس تہِ چیلنج آسہِ۔ بہٕ کَتھ پٮ۪ٹھ چھُس وَنان، یہِ کَتھ بلبوتَس پٮ۪ٹھ؟ مےٚ چھُ ڈوٚکھ تُلُن۔ سُہ گوٚو ذات، سُہ گوٚو نبی، تِم گٔے اولیاء، تِم گٔے رجال الغیب۔ مےٚ تہِ چھُ پننہِ جمٲژ پٮ۪ٹھ فخر۔ اگر زِٹھٮ۪ن چھُ پننہِ جمٲژ پٮ۪ٹھ فخر، ہُہ دَپان، ہُہ گوٚژھ گژھُن، پگاہ چلن میانہِ کامہِ۔ بیٛاکھ دَپان، ہُہ گوٚژھ گژھُن، مےٚ چلہِ ہے پنٕنۍ ٹھیکہٕ کٔرِتھ۔ بیٛاکھ دَپان، مےٚ چلہِ ہے اثر رسوخ، پتہٕ باوہن بہٕ ہُہ۔ مگر مہربٲنی گوٚژھ ہُہ گوٚژھ بنُن۔ مےٚ بنیمٕتۍ چھِ۔ میٲنۍ اولیاء بنیمٕتۍ چھِ۔ میون نبی بنیمٕتۍ چھِ۔ مےٚ 124,000 چھا کم تِم بنیمٕتۍ چھِ۔ تمہِ علاوٕ خۄدا سٕنٛز ذات، مےٚ کیٛاہ چھُم ہُہ بٔنۍتن، یہِ بٔنۍتن، کۄس پریشٲنی چھِ؟ مےٚ ووٚنمُت چھُ کھۄرن تل، تہِ چھُ تۄہہِ اکھ، تہِ چھُ تۄہہِ معلوٗم گژھان۔ اچھا، ییٚلہِ کائناتُک اظہار ووٚن اللہ تعالیٰ ہن، یعنی تَمیُک تعریف کوٚرُن کائناتٕکۍ، آسمانو زٔمیٖنن ہٕنٛدۍ، بیٚیہِ یہِ کینٛژھا تَتھ منٛز چھُ، تَتہِ ووٚنُن، تَتہِ ووٚنُن، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ خلق السماوات والارض وما بینہما۔ اتہِ ووٚن خلق، مےٚ ہسا بنوو، یعنی پٲدٕ کوٚر مےٚ۔ خلق گوٚو بناوُن۔ اتہِ آو بناونہٕ۔ واہ! چلو، ہے، مہ سا مےٚ اَسہِ کینٛہہ، مہ سا مےٚ اَسہِ کینٛہہ۔ نہ چھِ مےٚ پینلِنگس پریشٲنی، نہ چھِ مےٚ چھکُن گژھِ آسُن۔ بیٚیہِ لَوٕ تَڑِ پہم۔ مہ ہے پریشٲنی۔ تُلُے پینلہِ تھوٚد، مےٚ کیٛاہ گژھِ اَمہِ سۭتۍ؟ قرضہٕ کھالُن پریشٲنی۔ ژھٮ۪دُن گژھِ آسُن۔ کیٛازِ ژھٮ۪دُن اوس نبی سٕنٛزِ مسجد تہِ، ژھٮ۪دُن گژھِ آسُن۔ پتہٕ کمیُک ژھٮ۪دُن آسہِ؟ ییٚلہِ تمام کائناتٕچ ذِکِر کٔرٕن بناونٕچ، تتٮ۪ن ووٚنُن خلق السماوات، مےٚ ہسا کٔرۍ پٲدٕ آسمان زٔمیٖن بیٚیہِ یہِ کینٛہہ مۄکلہِ سٲرٕے، تتھ منٛز آے نہٕ أسۍ۔ اتہِ آو خلق، اتھ پٮ۪ٹھ چھُ غور کرُن، خلقس تہٕ جاس کیٛاہ فرق چھِ؟ ییٚلہِ اِنسان سٕنٛز دٔلیٖل ؤنِتھ اَسہِ، تَتٮ۪ن تہِ ووٚنُن، لقد خلقنا الانسان، مےٚ ہسا بنوو خلق۔ بیٚیہِ جایہِ ووٚن خلق الانسان من طین، من تراب۔ اَکہِ جایہِ ووٚنُن لَژھِ بنوو، بیٚیہِ جایہِ ووٚنُن أدرِ رَبہِ بنوو، بیٚیہِ جایہِ ووٚنُن آواز دِنہٕ واجنہِ میٚژِ بنوو۔ The material. This all material of this world. یہِ چھُ میٹیٖریل۔ یِتھ پٲٹھۍ جایہِ کیُتھ اَنان چھِ میٹیٖریل۔ ووٚننہٕ، وۄنۍ کیٛاہ فرق چھےٚ خلق، خلق؟ یہِ چھُ اَسہِ یہِ کَرُن، اَسہِ چھُ یہِ لفظ کَرُن پیش۔ اَتھ منٛز آو خلق اَکھ لفظ۔ کائنات کٔرٕن پٲدٕ، تَتہِ ووٚنُن خلق۔ مےٚ ہسا بنٲو سٲرٕے کائنات۔ آسمان تہٕ تَتھ منٛز رسول پاک کیٛاہ آو نا بظٲہِر؟ ہُتٮ۪تھ کیٛازِ ووٚنُن تۄہہِ نِش ووت؟ لمحے فکر چھا؟ ییٚمہِ ساتہٕ وۄنۍ اِنسانَن ہٕنٛز ذِکر ووٚنُن، تَتہِ تہِ ووٚنُن خلقنا الانسان، خلقنا الانسان من طین، وغٲرٕ وغٲرٕ۔ اَتہِ تہِ آو خلق۔ خلق گوٚو پٲدٕ کَرُن، بَناوُن۔ بیٚیِس جایہِ ووٚنُن بَبہٕ سُنٛد ناو اَسہِ، حضرت آدم سُنٛد۔ تَتہِ ووٚنُن انی جاعل۔ تہِ کیٛاہ گوٚو؟ یُس نہٕ تفکر کرِ پوٚرمُت، تُہُنٛد پوٚرمُت کَتھ۔ تَمہِ پتہٕ چھُ اَن پَڑھ بِہِتھ۔ جاعل ووٚنُن تَتہِ۔ بہٕ چھُس بناوان۔ بناوُن تہٕ خلق، یِم تہِ چھِ زٕ، مگر ہیُوٕے پَہَن چھُ۔ ہُہ تھاوو أتی جا، جا تھٲوتو تٔتی۔ ییٚلہِ وَنو بناوُن چھُ، بناوُن ییٚلہِ چھُ، اَتھ گژھِ نا بناوُن وول آسُن؟ گۄڈٕ وۄستہٕ، ییٚمِس أسۍ وَنو وۄستہٕ، دٔسِل آسہِ چھانان۔ پَتہٕ گژھِ بیٛاکھ چیٖز میٹیٖریل آسُن۔ کیٛاہ آسہِ بناوُن؟ میٹیٖریل گوٚو سیٚکھ گژھِ آسٕنۍ، آب گژھِ آسُن، روٗڈ گژھِ آسٕنۍ۔ اگر وۄنۍ میٚژ ٲس لاگٕنۍ، اَتھ گژھِ میٚژ آسٕنۍ، آب گژھِ، پَتہٕ چھُ موٚٹ کِنۍ اَتھ یہِ نہ یہِ وَزوُن وَزوُن، گٔے نہٕ میٹیٖریل۔ پَتہٕ گٔے سیٖر وغٲرٕ، پَتہٕ گوٚو وۄستہٕ۔ اَتھ چھُ وَنان بناوُن۔ ییٚلہِ أسۍ جدِ پاک سٕنٛز ذِکِر کٔرٕن، تَتہِ ووٚنُن، مےٚ چھُ بناوُن، بہٕ چھُس یژھان بناوُن۔ اَتھ کیٛاہ یی انگریزی؟ مےٚ چھُ بناوُن۔ ہُہ اوس ترجمہٕ جاز۔ وۄنۍ ؤنِو یَتھ، خۄدا وَنان، مےٚ چھُ بناوُن یا بہٕ چھُس یژھان بناوُن۔ اَتھ کیٛاہ یی؟ بہٕ تُلو لوٗل۔ نوم تہِ ترٛاوو نہٕ اَن پَڑھ کینٛہہ۔ یِہوٚے ترجمہٕ۔ ہے، ژٕے وَن سا یہِ جناب۔ فون وٕچھِو أمِس، کانٛہہ پیوٗنٛتاہ ما آسہِ أمِس فونَس منٛز۔ سٲرٕے ہِسٹری کَڑِ۔ نیٚبرِم تہِ، بہٕ چھُس أمِس مُبارک کران۔ بہٕ چھُس أمِس نِش ہیٚچھان۔ یہِ مےٚ نِش چھُ بیٚہوان۔ بہٕ چھُس ژھۄپہٕ کران، مےٚ چھُ عٲرق یِوان تَمہِ سۭتۍ۔ اَتھ کٔرِو ترجمہٕ، اَتھ تُہۍ کیٛاہ ترجمہٕ، تُہۍ کَمہٕ مضموٗن لیکھِو اِمتحانَس منٛز، تُہۍ کیٛاہ پَرنٲیِو بَچَن؟ أکِس لفظَس سُہ وَنان ترجمہٕ، ہُتھ تہِ ووٚنوُ نہٕ کِہیٖنۍ۔ وۄنۍ چھُ وَنُن، خۄدا چھُ یَژھان بَناوُن۔ سُہ چھُ وَنان، بہٕ ہسا چھُس یَژھان بَناوُن۔ اَتھ کیٛازِ کٔرِو نہٕ تُہۍ؟ وۄتھا نِثار ڈاکٹر، وۄتھا تحصیلدارا تھوٚد، مےٚ وٕچھُو سۭتۍ وَتہِ پٮ۪ٹھ۔ وۄتھا ماسٹرا تھوٚد، ہیڈ ماسٹرا۔ بیٚیہِ ما آسہِ کانٛہہ؟ یہِ چھا پرٛٮ۪ژٕ بہٕ لگاوان کِنہٕ یہِ چھُ دیٖن؟ یہِ چھُنا قرآن؟ ییٚلہِ قرآن کِتھ پٲٹھۍ یی تیٚلہِ سمجھ؟ کٔمِس آو تیٚلہِ سمجھ؟ کیٛاہ معنی یِہُنٛد؟ کیٛاہ تبلیغ؟ کیٛاہ تبلیغ؟ دستار چھا تبلیغ؟ ریش چھا تبلیغ؟ چۄکہٕ چھا تبلیغ؟ اگر سیوٚد گژھِ، وۄنۍ وَنہٕ بہٕ، کیٛازِ ییٚتیُک چھُنہٕ، مےٚ چھُنہٕ مجبوٗری، مےٚ چھِ یہِ کٲم ییٚتٮ۪تھ۔ I want to make، بہٕ چھُس یژھان بناوُن۔ میک، اَمیُک پاسٹ کیٛاہ یہِ؟ میڈ۔ اکھ میڈ گوٚو پاگل، MAD، بیٛاکھ گوٚو MADE، یہِ چھُ سُے made. I have to made یا I want to made، بہٕ ہسا چھُس یژھان بناوُن۔ ییٚلہِ بناونُک لفظ یِیہِ، اَتہِ چھُ میٹیٖریل ضروٗرت۔ ییٚلہِ بناو، اَتہِ چھِ اَتھٕ ضروٗرت، اَتہِ چھُ آب ضروٗرت۔ بنووُکھ نا حضرت آدم سُنٛد کالم۔ آب، آتش، خاک، باد چھُنہ میٹیٖریل، وۄستہٕ چھِنہ ملٲے۔ جد سون چھُ میٹیٖریلس بنیومُت۔ ہُہ زاو پتہٕ، ہُہ چھِ راتٕچ کتھ، 1500 ؤری گٔے۔ پوٚت اوس نبی چھا؟ اتھ منٛز چھُنہ سُہ تہِ یِوان، اولادِ آدم چھُنہ سُہ تہِ۔ اتٮ۪ن کیٛازِ ووٚن نہٕ؟ جدٕے ییٚلہِ بنیومُت چھُ اَسہِ میٚژِ تہٕ آبس وغٲر۔ یِم جدٕ سٕنٛدۍ اولاد چھِ قیامتس تام، تِمن تہِ چھِنہ یِہے آرڈر، اَسہِ تہِ چھِنہ یِہے آرڈر، بلکہِ کائناتس چھِ یِہے آرڈر، کُنہِ تہِ چیٖزٕچ۔ اتٮ۪ن کیٛازِ ووٚنُن مخصوٗص؟ بے شک ووت تۄہہِ نِش۔ فرق چھا؟ یہِ چھا لمحے فکر کِنہٕ کِہیٖنۍ؟ أتھۍ ووٚنُکھ تفکر کٔرِو، یہِ چھُ 75 ؤرین نٮ۪مازِ کھۄتہٕ بہتر، 75 ؤرین زُہدٕ کھۄتہٕ بہتر۔ أتھۍ ووٚنُکھ زٲہِد چھُ تَمہِ جایہِ زیادٕ۔ یہِ چھُ زَن 100 ؤری تہِ آسن کوٚڑمُت تسبیح۔ أڑۍ چھِ آز تسبیح پھِران، ہے، یہ ووٹنگ چھِ، ہے، تسبیح کیٛاہ کرِ، ہے، ژےٚ خٲر پٲٹھۍ کران تسبیح۔ ییٚتہِ چھُ مقام تہِ زٕ ژور حٲج تسبیح پتہٕ کران یِتھ پٲٹھۍ۔ یہِ کوٗتاہ بے ادبی چھِ اَتھ تسبیح؟ یُس یِتھ پٲٹھۍ پَکہِ، پٔتِم پھِرِ تَس، یہِ کۭژاہ بے ادبی چھِ؟ ہے، کٔمۍ ووٚنُے یہِ عبادت کَرٕنۍ؟ ہے، خۄدا کَتہِ چھُ مجبوٗر تُہٕنٛدِس سبحان اللہ چھُکھ ژٕ بے قدری کران؟ ہے، کُس وَنان چھُ یِمن؟ ہے، کَمو حٲج؟ ہے، کَمو ذِکرِ؟ اللہ تعالیٰ وَنان، I want to make، اے میٛانیو ملکو، بہٕ چھُس یژھان بناوُن۔ پتہٕ کیٛاہ چھُس یژھان بناوُن، سُہ چھُنہٕ مےٚ وَنُن۔ سُہ چھُ خلیفہٕ، سُہ چھُ بوٗزمُت تۄہہِ۔ ہُتٮ۪ن ووٚنُن خلق الآدم، بیٚیہِ جایہِ ووٚنُن خلق الانسان، بیٚیہِ جایہِ ووٚنُن خلق السماوات والارض۔ گوٚو خلق آو، یُس بناوُن چھُ، پٲدٕ کرُن چھُ، پیدٲیش۔ کریشن، کریشن گوٚو پیدٲیش، پیدٲیشی کائنات۔ یہِ چھُ کریشن ناوُن۔ کریٹ چھُ ورب، پیدا کرنا، بناوُن۔ کریٹر گوٚو ورب، یہِ فاعل اَمیُک، بنانے والا۔ خۄدا چھُ وَنان، مےٚ ہسا چھُ بناوُن۔ گوٚو God is the creator. چھا؟ Of Adam. یہِ چھُ کریٹر، یہِ چھُ دَپان، بہٕ بناوٕ۔ بنووُن پتہٕ بیٚیِس اَتھِ، مگر یہِ چھُ کھسان وۄستَس۔ یہِ کٲم ہسا کٔر ہُمۍ وۄستَن، سُہ چھُ گرِ آسان، تٔمِس چھُ موٚزوٗر آسان، ناوَس کَس کھسان؟ وۄستَس۔ فردٕ کران کٲم، غریٖب۔ یہِ ہسا چھُ ہُمۍ وۄستَن أنۍمٕژ، سُہ چھا کران پانہٕ؟ اللہ تعالیٰ وَنان، بہٕ چھُس یژھان، انی جاعل، میں چاہتا ہوں ایک خلیفہ بنانا، بہٕ چھُس یژھان اکھ خلیفہ۔ گوٚو، God is the creator, Adam is the creation. ملک چھِ بناوان، سُہ گوٚو کریٹ۔ تی سُہ شاید۔ کریشن گٔے پیدٲیش۔ أسۍ چھِ وَنان سٹافَس مُتعلِق کُنہِ ساتہٕ، سٹاف چھُ آسان کم، پَتہٕ چھِ أسۍ درخواست دِوان گورمٮ۪نٛٹَس یا افسرَس، ییٚتہِ کر حظ کریشن پوسٹ۔ اَتہِ نہ حظ چھِنہٕ ترٛےٚ پوسٹ، ژور پوسٹ کِہیٖنۍ۔ یہِ چھا شفیع؟ ییٚتہِ حظ چھِ کریشن، نہ حظ چھَنہٕ۔ کریشن معنی گوٚو ییٚتہِ کر حظ پوسٹ ژٕ گۄڈٕ زِندٕ۔ پَتہٕ چھُ بیٛاکھ لفظ اَتھ پٮ۪ٹھ کریٹِو۔ تَلہ کریٹِو کیٛاہ چھُ گرامرَس منٛز؟ What is the creative as per grammar? ہو موٹا لطیف، الطاف، لطیف چھُے ناو کِنہٕ الطاف؟ ژٕ چھُکھ انگریزی ہٮ۪کان۔ لطیف! What is creative in grammar? یہِ کیٛاہ چھُ؟ یہِ کُس؟ ایڈجیکٹِو۔ آ، وَن تہٕ ممیزو۔ تہٕ ایڈجیکٹِو کیٛاہ گوٚو اردو پٲٹھۍ؟ I cannot explain here. آ، نہ، کٲشُر وَن وۄنۍ۔ کیٛاہ گوٚو وۄنۍ؟ وۄنۍ زَن چھُے ژےٚ ایڈجیکٹِو ووٚنمُت انگریزی پٲٹھۍ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو ایڈجیکٹِو اردو پٲٹھۍ۔ بس ہے بلاے، یہِ چھُ ژےٚ پوٗرٕ وَنُن تیٚلہِ۔ ژٕ سمجھاو۔ کریٹِو، أسۍ چھِ وَنان یہِ ہسا چھُ کریٹِو ماینڈ۔ چھِنہ وَنان؟ تہِ کیٛاہ گوٚو؟ گوٚو ییٚمِس ہسا چھُ تعمیٖری دٮ۪ماغ۔ کریٹِو، یہِ چھُ ایڈجیکٹِو، یہِ گوٚو صفت۔ یہِ ہسا چھُ کریٹِو اِنسان۔ یہِ چھِ أسۍ عام وَنان، یہِ ہسا چھُ کریٹِو ماینڈ۔ یہِ چھُ اَتھ وَنان صفت۔ گوٚو یہِ چھُ، أمِس چھُ سُہ صفت، یہِ چھُ یَژھان تعمیٖر بَناوُن سماج۔ یہِ ہسا چھُ کریٹِو، یہِ چھُ یَژھان سوسایٹی گٔژھ بَنُن۔ یہِ چھُ کریٹِو، یہِ چھُ وَنان پَنُن پان گوٚژھُم بَنُن۔ یہِ چھُ کریٹِو، یہِ چھُ وَنان نوجوان گژھِ تعمیٖری بَنُن۔ بہرحال، کریٹِو لفظ یی اَتہِ، کریشن یی اَتہِ، میک یی اَتہِ، یہِ نا بناوُن۔ ییٚلہِ وۄنۍ جاء، جاء چھِ اَسہِ کَرٕنۍ وضاحت، ہُم آے اَتھ منٛز ہُتٮ۪تھ، ییٚتٮ۪ن خلق السماوات، ییٚتٮ۪ن تیٖنٕچ وغٲرٕ آیہِ ذِکِر، یہِ چھُ میٹیٖریل۔ ییٚلہِ وۄنۍ وَنان چھُ قد جاءکم، تۄہہِ نِش ہسا ووت۔ عام طور چھِ اَتھ کران، خۄدا چھُ وَنان تٲکیٖدی طور، اَسہِ ہسا سوٗز۔ یہِ غلط، یہِ ٹوٹلی غلط۔ تٔمۍ کَتہِ سوٗز؟ سُہ تٔمۍ وَنان چھُ۔ جاءکم، ییٚتہِ چھِ عربی سکالرس یِم درسگاہن پرناوان چھِ دارالعلومن منٛز۔ ییٚتہِ چھِ واریاہ دارالعلوم۔ پٹھکہٕ دِوان تہٕ کران ہٲبتھ یِمن گرٛیستٮ۪ن، ملک ہسا آو۔ ہے، کمو ملک؟ عٲرِف نہ چھِنہٕ یِم ملک مانان۔ ہے، ملکس تہِ وُٹھان۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى سيدنا۔ بہرحال، قد جاءکم، اگر اتھ یہِ ترجمہٕ کرو، تۄہہِ نِش ہسا سوٗز مےٚ، یہ ٹوٹلی رانگ ہے، ٹوٹلی غلط ٹرانسلیشن ہے۔ اتھ کیٛاہ چھُ؟ قد جاءکم، بے شک ووت تۄہہِ نِش۔ تۄہہِ نِش ہسا ووت، انڈیڈ، بے شک ووت تۄہہِ نِش۔ مےٚ باسان، اَسہِ پَزِ سونٛچُن، ہُمِس کیٛازِ ووٚنُن تۄہہِ نِش ووت؟ یہِ چھُنہ پٲدَس منٛز یِوٲنی۔ یہِ چھُنہ خلقس منٛز یِوٲنی، یہِ چھُنہ میکس منٛز یِوٲنی۔ چھا؟ یہِ تہِ کھٮ۪وان چٮ۪وان چھُ، أمِس تہِ عیال اوس، یہِ تہِ لسان بسان چھُ، یہِ تہِ انسان چھُ۔ ہاں، فرق چھےٚ، یہِ چھُ انسانِ کٲمِل صلی اللہ، یعنی پکہٕ انسان، ییٚمِس انسانیت، ییٚمۍ انسانیت مکمل کٔر۔ مگر انسانٕے، یہِ تہِ ماجہِ زاو، أمۍ تہِ خاندر کوٚر، أمِس تہِ اولاد چھِ، یہِ تہِ لوہ لنٛگُر اوس دُنیاہُک پکناوان، خواہ غریٖب پٲٹھۍ یا أمیٖر پٲٹھۍ۔ اَتٮ۪تھ کیٛازِ ووٚنُکھ قد جاءکم، تۄہہِ نِش ووت؟ واحد۔ نور ہے نا، نور ہے۔ نوٗر ہے چھُ ییٚتہِ زامُت ماجہِ۔ نوٗر کیٛاہ زٮ۪وان چھُ ماجہِ؟ نوٗر کیٛاہ کھٮ۪وان؟ سُہ چھُ پتہ دٔلیٖل پتہ۔ مگر اَمہِ سۭتۍ گژھِ نہٕ مطمئن۔ اَمہِ سۭتۍ گژھی نہٕ ژےٚ پوٚرمُت مطمئن۔ نوٗرا، یہِ چھِنہ وَنان ییٚتہِ زاو، ہُم چھُنہ نوٗر، آدم چھُنہ نوٗر۔ آدمَس منٛزَے بوٚرُکھ یَتھ۔ یہِ نہٕ شیطانَس اَتھِ آو۔ وۄنۍ گٔے اَتھ تھوڑا تھوڑا۔ کیٛازِ یہِ چھُ سورُے آیہِ کٔرِتھ أتی، ٹایم کیٛاہ آو؟ 2 بجے۔ أسۍ کَرو کوٗشِش برٛونٛہہ کُن پَکُن۔ بیٛاکھ لفظ، وۄنۍ چھُ سوال کَتہِ آو؟ ییٚلہِ آو، یہِ چھُنہ سونٛچُن کَتہِ آو؟ ہے، یورَے سوال۔ یہِ گوٚژھ پَتہٕ سوال وۄتھُن، مثلاً أسۍ آیہِ سٲری اَکھ آو برٛیلہِ پٮ۪ٹھ، بیٛاکھ آو ویلہِ پٮ۪ٹھ، بیٛاکھ آو، آے نا؟ وۄنۍ گژھو بیٚیہِ ییٚتہِ آے۔ ییٚلہِ ووٚنُکھ، بے شک آو تۄہہِ نِش، اَسہِ کیٛازِ گژھِ نہٕ خیال وۄتھُن؟ أسۍ کیٛازِ بَناو نہٕ؟ أسۍ چھِ وَنان کِرٛییٹِو مایِنٛڈ۔ یہِ چھُنہٕ کِرٛییٹِو مایِنٛڈ کُس پاوُن تہٕ کُس تھاوُن۔ یہِ چھُنہٕ کِرٛییٹِو مایِنٛڈ۔ یہِ تُہۍ آز وٕچھان چھِو، کالہٕ ہُہ صُبحَس یہِ، یہِ چھُنہٕ کِرٛییٹِو مایِنٛڈ فِطرٕ تُلٕنۍ تِم کَتھٕ، یِم أمۍ سٕے برٛونٛہہ کَنہِ گژھن، یِمَن نِش نہٕ، ہے، کیٛاہ، ہے، بھاے، شیطانہ چھُ وۄتھان وۄنۍ۔ ییٚمہِ قومٕکۍ بوزَن وٲلۍ کۭتیٛاہ معیار چھِ تھاوان، وَنَن وٲلۍ سٕنٛز چھَنہٕ گُنجٲیِش۔ ہے، ژٕے تَتٮ۪ن اوسُکھ۔ ہے، اگر مےٚ لٮ۪کہٕ کڑان چھِ، ژٕ چھُکھ مےٚ ہمدرد، مثلاً، ژےٚ چھُے نا وَنُن، ہے، یہِ ما، بہٕ نہ حظ بوزَے نہٕ، پَتہٕ وَنہٕ حظ۔ ژٕ کَتھ ہا کَتٮ۪ن جلسہٕ نِش وَننہِ یَتھ، بیٚیہِ مسجد آنٛگنَس منٛز، بیٚیہِ سعد صٲبہٕ نِش، بیٚیہِ جامعس نِش، بیٚیہِ یَتھ رٮ۪تَس منٛز۔ تۄہہِ چھُ پَتہ مردٕے چھِنہٕ وٕنہِ کُنہِ، تۄہہِ چھُ پَتہ پَزر گوٚو ختم، تۄہہِ چھُ پَتہ غٲرت گوٚو ختم، تۄہہِ چھُ پَتہ چاہت گوٚو ختم۔ تۄہہِ چھُ پَتہ بنٛدَے آسان نہٕ کُنہِ، بنٛدَے خۄدا چھُ وٕنہِ کُنہِ۔ نہ، تیُتھ کال کھسہِ نہٕ آفتاب، تیُتھ کال وَسہِ نہٕ آفتاب۔ وۄنۍ سوال کَتہِ آو؟ چھا وۄتھان، یہِ اوسوٕ تۄہہِ وَنُن۔ اَدٕ حظ، ہُہ آو نہٕ اَسہِ سَمٕجھ، تۄہہِ نِش آو تہٕ آو کَتہِ حظ؟ یہِ چھُ تُہۍ وَنان۔ چھا؟ وۄنۍ کَتہِ آو یہِ؟ تۄہہِ سا کَتہِ آو؟ کَتہِ آو؟ برٛیلہِ آوا، ویلہِ آوا، پارتھن آوا، رٔیار آوا، شہرٕ آوا، گامہٕ آوا، آسمان آوا، زٔمیٖنہِ منٛز کھوٚتا، سمندر منٛز کھوٚتا، ہوا منٛز کھوٚتا؟ یِم چھِنہ یہِ چیٖز۔ اَکھ ہا ؤنِو، کُس ناو؟ وَن سا کانٛہہ ناو۔ اگر أتی درٛاو جواب، قد جاءکم من اللہ، یہِ آو خۄدایَس نِش۔ مےٚ ما کوٚر وۄنۍ بدل آیت؟ ہے، مےٚ ما کوٚر بدل آیت؟ قد جاءکم پتہٕ چھُنہ من اللہ۔ من گوٚو سے، فرام، فرام Allah. He is from Braille, I am from Butrel, he is from Lassipora, he is from کیٛاہ تام۔ چھا؟ وۄنۍ چھُ وٕچھُن نوٗر کَتہِ آو۔ نوٗر نہ برٛیل، نہ ویل، نہ مشرق، نہ مغرب، لا شرقیۃ ولا غربیۃ۔ نہ آسمانی، نہ زمینی، نہ عربی۔ أسۍ چھِ وَنان محمد عربی، ٹھیٖک چھُ، یہِ چھُ تَتہِ زامُت، یہِ چھُ لقب۔ عربی پربی نہیں ہے محمد۔ یہِ چھُ تُہٕنٛدِس شانَس خلاف کُنہِ حدس تام۔ کیٛازِ تیٚلہِ چھُ سُہ خاص خطہٕ۔ سُہ چھُنہٕ تیٚلہِ عجمُک کِہیٖنۍ۔ یِم چھِ زٕ حِصہٕ دُنیاہَس، عرب تہٕ عجم۔ عربہٕ ورٲے یہِ کینٛہہ سۭتۍ تَتھ چھُ عجم۔ ہُمَے کھٮ۪کَن تیٚلہِ، یہِ چھُ عربی یوت۔ أسۍ کیٛاہ کَرو تیٚلہِ؟ تیٚلہِ چھِ شانَس منٛز کٔمی گژھان۔ نہ عربی ہے، نہ عجمی ہے، نہ شرقی ہے، نہ غربی ہے، نہ آسمانی ہے، نہ زمینی ہے، نہ سمندری ہے، نہ ہوائی ہے، نہ ادھر کا ہے، نہ ادھر کا ہے۔ یہ من اللہ ہے۔ خدا سے آیا۔ آیا؟ وۄنۍ ما کوٚر مےٚ بدل قرآن، بدل آیت ما؟ آیت چھےٚ یِہوٚے۔ وۄنۍ کُس تفکر چھُ أسۍ کران؟ وۄنۍ کم کانفرنسن منٛز آز چھےٚ سیرت، ہے، سکوٗٹرن پٮ۪ٹھ چھےٚ سیرت کانفرنس۔ روڈ شو تہِ کریا یِم جلسہٕ تہٕ ژٕ تہِ پککھ۔ اتھ ونکھا ژٕ یِہوٚے چھِ سیرت؟ ہا؟ یِہوٚے چھا ادب رسوٗلِ پاکس سۭتۍ؟ اکہِ اَندٕ کھسو سکوٗٹرن پٮ۪ٹھ، گاڑٮ۪ن پٮ۪ٹھ تہٕ بیٚیہِ اَندٕ پکہِ ہُہ جلسہٕ تہٕ بیٚیہِ اَندٕ پککھ ژٕ۔ ہے، کیا یہی سیرت ہے؟ کیا یہی عزت ہے، آبرو ہے رسول کے لیے؟ أتھۍ وننا خلق یِہوٚے چھِ سیرت۔ ہے، سکوٗٹرن پٮ۪ٹھ بُتھ چھلناے لیٚکہٕ کڑان، بُتھِ لگہِ تہِ کٲنٛسہِ سڑکن پٮ۪ٹھ، موڑن پٮ۪ٹھ، کانٛہہ گژھِ ؤسِتھ۔ تِکیٛازِ؟ کیٛاہ سیٖرت یہی ہے؟ This very، بہٕ چاہٕ نہٕ ونُن وۄنۍ ناو کِہیٖنۍ، this very day، یہِ ہسا آو خۄدایَس نِش۔ یہِ آو۔ وۄنۍ چھُ سَنُن، یہِ گوٚو اللہ۔ مِن چھُ الگ لفظ، سُہ گوٚو سے۔ یہِ ہسا آو مےٚ نِش، یعنی خۄدایَس نِش۔ وَتان چھُ سُہ یِہوٚے، وۄنۍ ما چھُ عربی؟ اگر قرآن وَنہِ ہے یہِ چھُ عربی، تٔمۍ ووٚن نہٕ۔ تٔمۍ ووٚن عربی چھےٚ زٮ۪و، مادری زبان۔ یہِ ووٚن، باقٕے ووٚن نہٕ کینٛہہ۔ بیٚیہِ ہسا زاو عربس منٛز، مثلاً تہِ چھُ زاو ظٲہری۔ مگر وطن کیٛاہ چھُس؟ آگُر کیٛاہ چھُس؟ منبع کیٛاہ چھُس؟ نیرنٕچ جاے کتہِ چھَس؟ یِنٕچ جاے کتہِ چھَس؟ اَسہِ نِش کتہِ پٮ۪ٹھ آو؟ شک چھا کینٛہہ؟ من اللہ، من اللہ کٔرِو ترجمہٕ۔ فرام آلمایٹی، فرام گاڈ ؤنِوس۔ خدا سے، خدایس نِش کٲشِر پٲٹھۍ۔ یہِ ہسا سوٗز مےٚ، تۄہہِ نِش ووت شکو شُبہاتو ورٲے، مگر مےٚ نِش آو۔ تۄہہِ نِش ووت، مےٚ نِش درٛاو۔ تۄہہِ نِش ووت، مےٚ نِش درٛاو، یعنی اَسہِ نِش۔ اب ییٖژاہ آوا سمجھ؟ وۄنۍ ووت یہِ یوٚتَتھ کایناتس منٛز۔ ووت کیٛاہ؟ دوٚپُن نبی، ووت نبی۔ مگر تِم ووٚنُکھ نہٕ، ووت نوٗر، ووت نوٗر۔ ییٚتٮ۪ن لیکھو نوٗر۔ گوٚو وۄنۍ درٛایہِ کٲشِر پٲٹھۍ کیٛاہ سوٗزُکھ؟ وۄنۍ آیہِ وضاحت اَمہِ لفظہٕ سۭتۍ، بے شک کیٛاہ ووت تۄہہِ نِش، کٔمِس نِش ووت تہٕ ووت کیٛاہ؟ چھا گژھان؟ یہِ چھِ واریاہ چیٖز۔ ووتَے ووت کیٛاہ؟ ووتَے کَتہِ پٮ۪ٹھ ووت؟ چھا؟ ووت تۄہہِ نِش۔ کیٛاہ ووت؟ نوٗر۔ نوٗر کیٛاہ گوٚو؟ یہِ گاش چھُنہٕ مُجرا، تَمہِ گاش۔ یہِ اوس اَمہِ برٛونٛہہ تہِ۔ یہِ چھُ ییٚمہِ دُنیاہُک اکھ حصہٕ۔ راتھ تہِ چھُ اکھ حصہٕ۔ یہِ چھُ سٲرسٕے کایناتس۔ کیٛازِ دُنیا گژھِ نہٕ اگر نہٕ یہِ گاش آسہِ، اگر نہٕ راتھ آسہِ۔ یہِ گاش چھُ تتھ گاشس ماتحت۔ یہِ گاش چھُ سٮ۪ٹھاہ ضروٗری۔ پتہٕ گژھِ چشمن تہِ آسُن گاش، یِمو چشمو سۭتۍ گاش سۭتۍ یہِ گاش یی اتھِ۔ یِمو چشمو سۭتۍ گاشو سۭتۍ روتلہِ ہُنٛد تٲریٖکی یی اتھِ۔ اَسہِ دِیِن چشمن تہِ گاش۔ اَسہِ دِیِن ییٚمہِ دُنیاہُک تہِ گاش۔ مگر اَمہِ گاشٕچ چھَو نہٕ دٔلیٖل۔ یہِ گاش چھُ تیُتھُے یُتھ کُلۍ کٔٹۍ چھِ اکھ حصہٕ۔ یہِ گاش چھُ تیُتھُے یُتھ جِنیات چھُ۔ یہِ گاش چھُ تیُتھُے یُتھ باقٕے چیٖز چھِ۔ یہِ چھُ اکھ چیٖزا ییٚمہِ کایناتُک۔ اتھ منٛز آو خلق، آسمان و زٔمیٖن کوٚر مےٚ پٲدٕ۔ بیٚیہِ یہِ کینٛژھا تتھ وما بینہما، یہِ یِمن دۄن چیٖزن منٛز چھُ، تتھ منٛز آو زوٗن تہِ تہٕ آفتاب تہِ تہٕ یہِ گاش۔ یہِ دٔلیٖلٕے چھَنہٕ۔ تہٕ اَسہِ دِیِن یہِ گاش تہِ۔ أسۍ چھِ محتاج ییٚمہِ گاشہِ۔ یِمن أچھن تکلیٖف۔ راتھ کۭتۍ آے مےٚ نِش، یِمن نہٕ کِہیٖنۍ وَتھ۔ بُزرگ آو، دوٚپُن، مےٚ چھُ یِوان زٕ اَتھِ پرٛٮ۪تھ چیٖزس منٛز۔ خۄدایا، شاڑٮ۪ر کر ختم۔ یِمن أچھن ہُنٛد تکلیٖف چھُ محض رسوٗلِ خۄداے سٕنٛدِ۔ کرکھ نا یِم تکلیٖف دوٗر؟ یِمن کُنہِ قٕسمُک تکلیٖف چھُ، آز ہاوُن مےٚ وسیٖلہٕ۔ آز کر پنُن شفاعت۔ آز کر سانٮ۪ن دادٮ۪ن، آز کر سانٮ۪ن امراضن شفاعت۔ بپاسِ رسوٗلِ۔ وۄنۍ یُس یہِ نوٗر چھُ، یہِ آو ییٚتہِ، اَتھ چھِ وَنان اللہ۔ وۄنۍ چھُ سَنُن اللہ کیٛاہ چھُ؟ اللہ چھُ اللہ۔ مگر چھُ کیٛاہ؟ Who is God? یہِ چھُ سارنٕے پَتہ اللہ چھُ اللہ۔ مگر چھُ کیٛاہ؟ شے کیٛاہ؟ چھُنہ نوٗر؟ کِتھ پٲٹھۍ ووٚنُتھ ژےٚ نوٗر؟ دَپ، یہِ وٕچھو قرآن منٛز۔ قرآن منٛز وٕچھو نا، آے ووٚن۔ تہٕ سُہ آیت ہے پَرہا، کیٛاہ چھُ؟ ہہ؟ سُہ آیت ہے پَرہا۔ پَر، پَر، اعوذ باللہ۔ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ اللہ نور السماوات والارض۔ اللہ تعالیٰ وَنان، بہٕ چھُس گاش آسمانن تہٕ زٔمیٖنَس۔ کَتھٕ لَجو یِنہِ۔ اوب صٲب ہیوٚتنو گژھُن، کیٛازِ اگر نہٕ مول موج شُرِس کَرِ کَتھ، سُہ کُس شُر چھُ بَنان کوٚل، گٔژھِو وٕچھِو۔ ییٚمِس شُرِس نہٕ گَرِ ماحول آسہِ، کَتھ کَرَن وٲلۍ آسنَس نہٕ، تِم آسَن ڈیوٹی، تِمو آسہِ داے تھٲومٕژ یا کُنُے زوٚن یہِ بَچہٕ، سُہ چھُ کوٚل بَنان، تٔمِس چھِنہٕ الفاظٕے۔ یِمن شُر چھُ آسان مامَس نِش، بیٚنہِ نِش، اَتٮ۪ن 10 منٛز، پَتہٕ سُہ چھُ ہیٚچھان وٲہری کَتھ، دۄیے وٲہری کَتھ۔ گٔژھِو کٔرِو ترجمہٕ۔ تَوَے چھُ کُنُے زوٚن مٔمی۔ یہِ بَچہٕ ترٛٲیِن یَلہٕ۔ أمِس گژھِ رَب لارٕنۍ، أمِس گژھِ دَبَن تہِ مٔنٛزۍ مٔنٛزۍ لَگٕنۍ، أمِس گژھِ کھیٚنۍ تہِ وَسٕنۍ، أمِس گژھِ پَلوَن تہِ رَب، نہ چھِ أسۍ دِوان رَب لارنہٕ، نہ چھِ دِوان گاسہٕ تُل لارنہٕ، نہ چھِ دِوان اوٚدُر گژھنہٕ کھۄر۔ یہِ ہیٚکہِ یِہوٚے تعاوُن چھُ۔ یہِ کَرِ نہٕ کِہیٖنۍ یَتھ کایناتَس اَمہِ قٕسمُک بَچہٕ۔ تُہۍ وٕچھِو مُقامٕکۍ بَچہٕ، تِم کَرَن سۄچھ۔ تِم کَرَن سۄچھ، نہ چھُ تِمَن کانٛہہ قصوٗر، خۄدا تھٲینَکھ وارٕ۔ تِم چھِ گُرٮ۪ن پٮ۪ٹھ، تِم چھِ بالَن پٮ۪ٹھ سوارِ چٮ۪وان، تِم چھِ شیٖن کھٮ۪وان، تِم چھِ رَب نٮ۪نٛگلاوان۔ اگر امریکہس تام نیرِ کانٛہہ بچہٕ ٹھیٖک، سُہ چھُ مُقامُک۔ بہٕ چھُسکھ مرحبا کران، بہٕ چھُسکھ مُبارک کران۔ تِم چھِنہٕ مانان یہِ موزٕ ووزٕ کینٛہہ۔ بہرحال، وۄنۍ چھِ مطلبٕچ کتھ تھوڑا۔ اللہ چھُ نوٗر، یور سوزُن نوٗر۔ وۄنۍ کیٛاہ ووت یور؟ نوٗر۔ یہِ نوٗر معنی گوٚو نا، یہِ ووت نا خۄداے گوٚو۔ اللہ تعالیٰ چھُ نا نوٗر۔ وۄنۍ کیٛاہ ووت کایناتس منٛز؟ ادٕ خۄدا کیٛاہ زیٚیہِ ہے؟ خۄدایَس کُس کَرِ ہے پٲدٕ؟ خۄدایَس کیٛاہ بَناوہو؟ تٔمۍ ووٚن، آدم چھُ مےٚ بَناوُن۔ کِنہٕ پنٛنِس زاتَس مُتعلِق ووٚن تٔمۍ، مےٚ چھُ بَناوُن؟ تٔمۍ ووٚن آدمَس مُتعلِق، تٔمۍ ووٚن آسمانَس تہٕ زٔمیٖنَس مُتعلِق۔ سُہ کیٛاہ وَنہِ پنٛنِس زاتَس؟ تَوَے ووٚنُن نہٕ۔ تٔمۍ ووٚن، مےٚ سوٗز۔ وۄنۍ کِتھ پٲٹھۍ وَنو یہِ چھُ خۄدا؟ سُہ گژھِ کُفُر۔ تَتھ پٮ۪ٹھ ژھیٚنہِ پرچہٕ۔ ہے! تَلہ ظٲہری عٲرِف کٔرِن اَتھ، ظٲہری یِم مولوی کٔرِن اَتھ تشریح تہٕ ترجمہٕ۔ کانفرنس منٛدچھاوان رسوٗلِ پاک۔ پتہٕ کران گُستٲخی اولیاہن، دستار گٔنٛڈۍ گٔنٛڈۍ۔ وۄنۍ ووت نہٕ اَسہِ نِش خۄداے، مگر یہِ کِتھ پٲٹھۍ ووت؟ یہِ ووت قالبس منٛز۔ یہِ ووت جامن منٛز۔ تہٕ أسۍ چھِ وَنان جامہٕ طریٖقتس منٛز۔ جامہٕ معنی گوٚو، یہِ چھےٚ بٔتۍ۔ یہِ کیٛاہ چھِ یہِ بٔتۍ؟ تۄہہِ چھُو اَتھِ یِوان؟ اَتھ منٛز چھُ گاش۔ مگر بٔتۍ کَڑو نٮ۪بر، اگر اوٚتَتھ گژھو، أتی لَگو۔ سٲری مَرو أسۍ، اگر بٔتۍ کَڑو نٮ۪بر۔ اگر پاور اوس پَتہٕ۔ ییٚلہِ بٔتۍ لٲجِس، اَتھٕ لاگَس بٔتہِ تُہۍ تہِ، نہ لَگہِ کانٛہہ پاورَس، بیٚیہِ یی کانٛہہ۔ یُس یہِ بَتہِ ہُنٛد یہِ جسم چھُ، قالب، سٹرکچر، اَمِچ مثال دِژ اللہ تعالیٰ ہن، بہٕ چھُس نا آسمانن تہٕ زٔمیٖنن ہُنٛد نوٗر، مثل نورہ کمشکاة۔ میانہِ نوٗرٕچ مثال چھےٚ ڈیش ڈیش ڈیش، اَتھ لَگن 3 دۄہ۔ پتہٕ آیہِ بٔتۍ وَننہٕ، بٔتۍ چھِ ہُتھ منٛز، کیٛاہ تام چھُ ہُتھ منٛز۔ دراصل کیٛاہ چھُ؟ دراصل چھُ خۄدا۔ یہِ چھُ بَتہِ منٛز۔ اَتھ چھِ وَنان قندیٖل، یُس سُہ بَڑٮ۪ن درگاہَن پٮ۪ٹھ چھُ آسان اَلوند سُہ۔ اچھا۔ وۄنۍ نیرِ مطلب، چھُ کُس یتھ دُنیاہس منٛز یہِ چلاوان یہِ نظام؟ کُس یہِ خۄدا؟ خۄدا کتہِ چھُ؟ أتھۍ ووٚن عٲرفو ذرت ذراتس منٛز فالسماوات۔ وٕچھِو، ییٚلہِ عٲرفس ونو، ژٕ تار سا یہِ کتھ فِکرِ، عٲرفس، ان پڑھ عٲرفس، وٕچھِو سُہ کِتھ پٲٹھۍ ترِ فِکرِ۔ گٔژھِو مولوِین نِش، گٔژھِو وُنۍ، گٔژھِو، فون کٔرِو، اگر کینٛہہ وَنہٕ۔ اورُک یورٕ وَنان۔ ہُشارٕے چھُوا؟ ہُشارٕے چھُوا؟ اَتھ اوس خان صٲب وَنان، ییٚتہِ چھُوا؟ خۄدا کٔرِنَس مغفرت۔ آز ژوٚل مےٚ تہِ نیٖرِتھ۔ تَوَے ووٚنُم، ییٚتہِ چھُوا کِنہٕ ہُتہِ چھُو؟ فقیٖرَن ووٚن۔ دوٚپُن، عٲرفَن ووٚن۔ یہِ چھُ ترجمہٕ، یہِ چھُ تشریح وۄنۍ یا ترجمہٕ۔ اول کُن اوس، مگر نوٚن درٛاو۔ اول کُن اوس، سُے ہا نوٚن درٛاو۔ حدس پیوٚو احمد ناو۔ اول کُن ییٚتٮ۪ن اوس احد۔ چھا؟ قل هو اللہ احد۔ ییٚتٮ۪ن چھُ احمد۔ اول کُن اوس، نوٚن درٛاو۔ حدس پیوٚو احمد ناو۔ سُہ دَے، سُہ دَے عربی بناو۔ جہانس۔ سُہ دَے۔ وٕچھِو، وٕچھِو عارف، عارف سُنٛد کمال، عارف سُنٛد عرفان۔ سُہ دَے۔ دَپان نہ، یہِ چھُ محمد لٲگِتھ آمُت، مگر بُنیٲدۍ چھُ احد۔ دَپان یُس یہِ واز فرمووُکھ جہانس، ییٚمہِ سۭتۍ جہلت گٔے دوٗر، ییٚمہِ سۭتۍ کہلت گٔے دوٗر، ییٚمہِ سۭتۍ گاش آو، یہِ نہٕ سُہ اوس نہٕ، تُہۍ ؤنِو احمد تہٕ محمد، یہِ ہسا اوس پانہٕ خۄدا۔ اللہ اکبر۔ یا رسول اللہ۔ یا علی۔ اول کُن اوس۔ یہِ کوٗتاہ بجر چھُ، یہِ کوٗتاہ بجر چھُ رسول پاک۔ یِم وۄنۍ دٮ۪کہٕ آسان کران، یِم وۄنۍ گُستٲخی آسان کران۔ ہے، ووٚن ما یِمن عٲرفن میٚژِ پھلٮ۪ن زُو؟ ہے، ووٚن ما یِمن برٛاندن یِہنٛدٮ۪ن زُو؟ ہا، لوٚگا میون بلاے یِہنٛدٮ۪ن میٚژِ پھلٮ۪ن؟ یِمو یوٗت ادب کوٚر اختیار۔ اول کُن اوس سُہ داے، سُہ داے، سُہ داے۔ یہِ چھُ تھٲرڈ پٔرسن، سُہ داے۔ یہِ کیٛاہ گوٚو؟ اَتھ کیٛاہ کَرو عربی؟ یہِ چھُ کٲشُر، سُہ داے۔ اَتھ کیٛاہ کَرو عربی؟ ہو اللہ، سُہ خۄدا۔ ہاں؟ یہِ گژھِ نہٕ؟ أمۍ کوٚر وۄنۍ اُردو، کٲشُر۔ سُہ داے عربی۔ دَپان چھُس بہٕ شام تام وَنہٕ ہا بہٕ یی۔ اول کُن ہے سُہ داے۔ جہان۔ بہرحال، زیادٕ زیُن اوس صحبت، مگر ٹایم گوٚو واریاہ ژیر۔